حمزہ۔ کربلا برپا گژھنس تام اوس شہیدن ہُنٛد سردار یِوان ماننہٕ جناب حمزہ۔ جناب حمزہ سۭتۍ چھُ وٕچھان پننِس بیٚیِس جانِ جانانس جناب جعفر ابن ابی طالبس، مولا علی علیہ السلام سٕنٛدِس برادرس، یعنی یِمن پیٚتٕر بابتھرن، اگرچہِ جناب جعفر چھُ ابو طالب سُنٛد فرزند، مگر بہرحال پیٚتٕر اوسُس حمزہ۔ یِمن چھُ وٕچھان جنتس منٛز ناز و نعمت، یِمن یِوان ڈالٮ۪ن پٮ۪ٹھ ڈالہِ، مٮ۪وَن پٮ۪ٹھ مٮ۪وٕ۔ کُس چھُ خواب وٕچھان؟ رسول رحمت صلی اللہ علیہ وآلہ وسلم، رٮ۪وایتن منٛز درج۔ یہِ چھُ پرٛژھان پننِس چچہِ بابس جناب حمزس، ژٕ وَن تہٕ تۄہہِ کیٛاہ کوٚروٕ دُنیاہس منٛز کہِ تُہۍ چھِو اتھ کمالس وٲتۍ، تۄہہِ چھُو جنتٕچ ناز تہٕ نعمتہٕ عطا سپدان؟ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، میون اولاد ژےٚ پٮ۪ٹھ فدا، اسہِ آسہٕ دُنیاہس منٛز ترٛےٚ خصلت، تہٕ طبیعتن ییٚمِس تہِ یِم ترٛےٚ خصلت آسن، سُہ تہِ کرِ دُنیا منٛز نیٖرتھٕے جنتہٕ کٮ۪ن نعمتن استفادٕ، سُہ تہِ آسہِ انشاءاللہ جنتی۔ انشاءاللہ چھِ اسہِ منٛز یِم ترٛٮ۪نوَے خصلت۔ اگر کمزور آسن تہٕ مضبوٗط بناووکھ، اگر نہٕ آسن تہٕ پٲدٕ کرو، تہٕ انشاءاللہ یوٚتتھ تۄہہِ نظر چھِ پیلان، تُہۍ چھِو اہلِ بیتن ہٕنٛدۍ دوستدار، تۄہہِ آسن قطعاً تِم ترٛٮ۪نوَے۔ چھےٚ تہٕ رٲچھ کروکھ، چھےٚ تہٕ لول بروکھ، چھےٚ تہٕ اضافہٕ کروکھ۔ گۄڈٕنِچ خٲصیت، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یہِ چھُ جناب حمزہ تہِ ونان، جناب جعفر ابن ابی طالب تہِ ونان، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض ٲسۍ دُنیاہس منٛز ژےٚ پٮ۪ٹھ کثرت سان درود تہٕ صلوات سوزان۔ أسۍ ٲسۍ دُنیاہس منٛز کثرت سان ژےٚ پٮ۪ٹھ درود سوزان۔ الحمدللہ، تۄہہِ تہِ سوٗزوٗ درود تہٕ تُہۍ چھِو ہمیشہِ درود۔ اَسہِ چھِ خصلت یِہے، أسۍ اگر مشکل کُشاہس سۭتۍ گِرہ چھِ، نہ کٲشِر پٲٹھۍ پننٮ۪ن مسٲیلن چھِ گنٛڈ دِوان، مشکل کُشاہس سۭتۍ نیاز کیٛاہ چھِ تھاوان؟ ستھ صلوات، 12 صلوات، 14 صلوات، پانٛژھ صلوات، زٕ صلوات، اکھ صلوات۔ چھُنہ یہِ معموٗلن، اگر نہٕ کِہیٖنۍ، گۄڈٕ پتہٕ اگر وۄنۍ زیادٕ پہمتھ آسہِ، واتو باقین باقین نذر و نیازن پٮ۪ٹھ، مگر یہِ نیاز چھُنہٕ اَسہِ مٔشِتھ گژھان کینٛہہ۔ حقیٖقتن چھُ دُنیاہس منٛز تہِ حاجت برآوردٕ کران۔ تہٕ سٮ۪ٹھاہ چھِ اتھ عظمت۔ وۄنۍ چھَنہٕ وٕنکیٚس گُنجٲیِش اتھ پٮ۪ٹھ روشنی ترٛاونس، مگر وَنو، الحمدللہ، اَسہِ چھِ یہِ خصلت۔ مگر ٹاٹھیو عزیٖزو، مُسلمانن کُن ترٛٲیِو نظر۔ آیا سٲری مُسلمان چھا اتھ برابر لول بران؟ نہ، أڑی ہٕنٛدۍ چھِ یِوان برنہٕ۔ گوٚو، تبلیغٕچ چھِ ضروٗرت۔ یہِ گوٚژھ نہٕ أڑی آسٕنۍ درود۔ اگر درود ابراہیم وٕچھو، تتہِ چھُ محمد و آل محمد۔ بس، یہِ چھُنہٕ لۄکٕٹ چیٖزا کینٛہہ، یہِ چھُ خۄداے سٕنٛدیو توفیٖقاتو منٛز۔ نتہٕ چھُ دُنیاہس منٛز اکثر مُسلمان وٕنکیٚس صلی اللہ علیہ وسلم پران۔ تہٕ مگر شُکر پروردگارس کُن، کیٛاہ تام چھُ خۄدایَن اَسہِ منٛز لوٚبمُت، أسۍ چھِ اللہم صل علی محمد و آل محمد پران۔ ٹاٹھیو عزیٖزو، دوٚیِم چیٖز کیٛاہ چھُ وَنان؟ دَپان چھِس، اَسہِ ٲس دُنیاہَس منٛز، وٕنہِ چھُ اَتھ تشریح کرنہٕ باپتھ ووٚنمُت، چوٗنٛکہِ فرصت چھَنہٕ کِہیٖنۍ، تیٚلہِ کرہو گۄڈٕ تِمن چیٖزن تشریح۔ اَسہِ ٲس دُنیاہَس منٛز خصلت، اَسہِ ٲس علی ابن ابی طالب سٕنٛز سٮ۪ٹھاہ ماے تہٕ محبت۔ اللهم صل على محمد وآل محمد۔ وٕنہِ اوس رسول خدا صلی اللہ علیہ وآلہ وسلم حیات، وٕنہِ چھُنہٕ علی سٕنٛدِ ولایتُک سُہ غدیرُک اعلان گوٚمُت کینٛہہ، وٕنہِ چھُنہٕ امامتُک سُہ علی الاعلان تقاضہٕ گوٚمُت کینٛہہ۔ مگر آ، یُتھُے نبوت آیہِ، دعوت ذوالعشیرہ پٮ۪ٹھَے گٔے ولایتُک تذکر۔ تہٕ علی علیہ السلام سٕنٛز برادری ٲس مشہوٗر۔ یہِ اوس جان فِشان، جان قربان کرن وول۔ دوٚپُس، اَسہِ چھُ یہِ محبت أمِس علی ابن ابی طالب سُنٛد۔ أمِس علی ابن ابی طالب اوس اکھ یہوٗدۍ ونان، دپان چھُس، تُہۍ چھِو پیغمبرس سۭتۍ تھاوان نسبت، کانٛہہ تہِ یُس تہِ گُذشتہٕ پیغمبرن منٛز خصلتا وٕچھان چھُو۔ واریاہ مفصل یہِ، نہ، أکِس چیٖزس کرو تمسک، مولاہس سۭتۍ کیٛازِ چھِ اَسہِ ماے، مولاہس سۭتۍ کیٛازِ چھِ أسۍ عزیٖز۔ اگرچہِ ولایت چھُ، سُہ چھُ برحق، مگر ولایت علاوٕ چھُ أمی پرزنومُت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ کیٛازِ رسول خدا ونان، یا پرزنوو خدا علی، نتہٕ پرزنوو مےٚ، بہٕ پرزنووُس یا خداین نتہٕ علی، علی پرزنوو یا خداین نتہٕ مےٚ۔ دوٚپنس، تُہۍ ہسا چھِو لٲگِتھ تھاوان پننِس نبیَس تمام نبیَن ہٕنٛز خصلت۔ نتہٕ چھَنہٕ سۄ کتھا کینٛہہ۔ مگر وٕچھِو، چوٗنٛکہِ ایام چھِ، یِمن ایامن منٛز چھِ رسول خدا صلی اللہ علیہ وسلم سٕنٛدِ ولادتُک تہِ ذِکر، یہِ ذِکِر کرو تہٕ یِمو ترٛیٚیمِس بندس پٮ۪ٹھ۔ کیٛاہ چھُس ونان؟ دپان چھُس، جناب آدمس ییٚلہِ روح ترٛووُکھ، تٔمِس کوٚر تمام ملٲیکو سجدٕ۔ اگر تُہُنٛد پیغمبر برتر چھُ، اعلیٰ چھُ، وَن سا تٔمِس کیٛاہ چھِ یِژھ خصلت؟ رسول رحمت صلی اللہ علیہ وآلہ وسلم سُنٛد یہِ جانشین برحق علی مولا علیہ السلام کیٛاہ وَنان؟ تُہۍ چھِو وٲقف اَتھ کَتھِ سۭتۍ۔ سُہ چھُ قرآنٕچ یِہے آیت، یۄس اَسہِ ورد زبان چھِ، یۄس اَسہِ تعقیباتو منٛزٕ گۄڈٕ پَران چھِ۔ دوٚپنَس، ملٲیکن ووٚنُکھ، تُہۍ کٔرِو سجدٕ، مگر ییٚتہِ وجود نازنین رسول رحمت صلی اللہ علیہ وآلہ وسلم چھُ آسان، تَتہِ چھُ وَنان، ان اللہ، گۄڈٕ یقیناً خۄدا پانہٕ، و ملائکتہ، بیٚیہِ تٔمۍ سٕنٛدۍ ملائک، یصلون علی النبی، درود چھُ سوزان نبیَس پٮ۪ٹھ، اَدٕ چھُ آلو دِوان، یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ اللهم صل على محمد وآل۔ یہِ گوٚو رسول خدا صلی اللہ علیہ وسلم جناب خلیفہ اول ابو بکر ونان، پُلہِ صراطس ترِ نہٕ کٕہٕنۍ، یوٚتتھ تام نہٕ علی ابن ابی طالب علیہ السلام پروانہٕ دِیس، پُلہِ صراطُک پروانہٕ عطا کرٮ۪س۔ یہِ تہٕ کوٗتاہ گژھِ ماے آسُن یِہُنٛد، کوٗتاہ گژھِ محبت آسُن یِہُنٛد۔ ترٛیٚیِم فقرٕ، الحمدللہ، الحمدللہ، گۄڈٕنیُک تہِ چھُ، دوٚیِم تہِ چھُ، ترٛیٚیِم تہِ آسہِ، ترٛیٚیِم تہِ چھُ انشاءاللہ۔ کہِ دوٚپنَس، أسۍ حض ٲسۍ تشنہٕ کامن ترٛیش چاوان۔ أسۍ ٲسۍ دُنیاہَس منٛز تشنہٕ کامن ترٛیش چاوان۔ یہِ ترٛیش چاوُن چھُ دُنیاہَس منٛز، ترٛیش کانٛہہ چاوُن، تشنہٕ کام سٲراب کرُن چھُ جنتہٕ کٮ۪ن یِمن مقامن واتناوان، چھُ یہِ مٮ۪وٕ تہٕ یہِ اجر میلان، یہِ پاداش میلان۔ کۭتیاہ فقرات آسنو تۄہہِ موٲعظن منٛز بوٗزمٕتۍ، مرثین منٛز بوٗزمٕتۍ، کہِ کۭتہن چھِ گِرہ گُشٲیی اَمے سۭتۍ گوٚمُت۔ معموٗلی اکھ کتھ، اکھ دپان سُہ اوس سٮ۪ٹھاہ، سٮ۪ٹھاہ ناچیز انسان، مگر کران کیٛاہ چھُ؟ یہِ چھُ مٔرِتھ یِوان خوابس منٛز أکِس، أمِس تہِ وٕچھان یہِ آزاد گوٚمُت، أمِس نجات میلیومُت۔ دوٚپہس، ژٕ کیٛازِ گوٚکھ آزاد؟ ژےٚ کیٛازِ لوٚبُتھ نجات؟ ژٕ اوسُکھ یُتھ، ژٕ اوسُکھ تیُتھ۔ دوٚپنکھ، بہٕ اوسُس اَکہِ دۄہ دٔریاو بٔٹھِس پٮ۪ٹھ۔ اَتہِ ٲس گاڈ کھٔژمٕژ دٔریاو منٛزٕ بٔٹھِس کُن۔ یہِ ٲس چھۄر چھۄر کران، گرا تھوٚد وۄتھان، گرا پتھر پٮ۪وان۔ مےٚ تُل اَمہِ دٔریاو منٛزٕ آب، یا یہِ گاڈ تُجِم تہٕ ترٛٲوٕم آبس منٛز۔ تہٕ ییٚتہِ مونُکھ سُے، ییٚتہِ دوٚپُکھ، ژےٚ چھُتھ أمِس گاڈِ آب دیُتمُت۔ گاڈ چھِ آبسٕے منٛز آسان۔ تہٕ یہِ چھُ نجات لبان۔ تہٕ ٹاٹھیو عزیٖزو، کٔرِو وۄنۍ پانس کُن نظر۔ یہِ دٲیرٕ آسہِ تہٕ پتہٕ آسہِ نہٕ اتھ آب کِہیٖنۍ، وُنی اوس کُس تام عزیٖز دِوان آب۔ امام حسینٕنۍ مجلس آسہِ تہٕ پتہٕ آسہِ نہٕ آبدار کِہیٖنۍ، امکانٕے چھُ۔ أسۍ اگر نذر و نیاز کوٗتاہ تہِ کرو، أسۍ کیٛاہ ونان؟ اَسہِ چھُ امام حسینہِ ناوٕ ترٛیشہِ دام کوٚرمُت۔ ماشاء اللہ، اتھ چھُ اجر، اتھ چھُ پاداش، اتھ چھُ خدایس نِش سٮ۪ٹھاہ درجہٕ۔ تہٕ بس یاد کرون یِہوے امام حسین علیہ السلام یُس ترٛیشہِ ہوٚت نِنہٕ دُنیا برونٛہہ۔ یاد کرون یِہوے امام حسین یُس نہٕ تنہا ترٛیشہِ ہوٚت گُزریو، بلکہِ بٲے گبر ہٮ۪تھ تشنہٕ کام چھُ گُزران۔ ٹاٹھیو عزیٖزو، دوٚپمو، چوٗنٛکہِ فرصت چھَنہٕ کِہیٖنۍ، جلدی جلدی، جلدی جلدی مدِ نظر تھٲوِتھ، ٹاٹھیو عزیٖزو، نتہٕ اگر وٕچھو، یہِ امام حسین مدیٖنہٕ پٮ۪ٹھٕ نیرنس سۭتی چھُ ظُلمن تہٕ ستمن منٛز ہٮ۪نہٕ یِوان۔ مگر تَمہِ وِزِ تہِ چھُ پانس سۭتۍ کٔمِس تُلان؟ علمدارس۔ تہٕ أمِس علمدارس چھَنہٕ کربلاہس منٛز آبدٲری ہُنٛد یا آبدار آسنُک لقب پٮ۪وان کینٛہہ۔ بس ٹاٹھیو عزیٖزو، تُہٕنٛز زحمت کر تمام۔ دپان امام حسینن منجے اکہِ لٹہِ ترٛیش۔ امام حسینُن بابہٕ جان علی مرتضیٰ تہِ چھُ مجلس منٛز۔ حضرت عباس گوٚو دوان دوان۔ ییٚلہِ دوان دوان گوٚو، أمۍ اوٚن ٹوٗرۍ پیالہٕ، یہِ تھووُن کلس پٮ۪ٹھ۔ ادٕ چھُ دوان دوان امام حسینس یژھان ترٛیش دِنۍ۔ امہِ منٛزٕ چھِ کینٛہہ آبہٕ قطرٕ چکان پٮ۪وان۔ حضرت علی سٕنٛدٮ۪ن أچھن منٛز چھُ اوٚش جمع گژھان۔ یِم تۄہہِ ہی دوستدار ٲسۍ، تِم چھِس ونان، "اہگہٕ، ژےٚ کیٛازِ چھُکھ اوٚش ہاران؟" ادٕ چھُ آب پٮ۪وان۔ حضرت انہِ، بیٚیہِ انو آب۔ مگر تِمن ما نظرِ تل علی علیہ السلام کیٛاہ چھُ وٕچھان؟ مولا علی علیہ السلام کیٛاہ چھُ وٕچھان؟ آ ٹاٹھیو عزیٖزو، کربلا، کربلا 7مہِ محرمہٕ پٮ۪ٹھٕ آب تہِ بنٛد گژھان، آب تہِ بنٛد گژھان۔ وۄنۍ کوٗتاہ وَنو؟ آبدار سُنٛد وَنوٕ کِنہٕ تٔمِس جوان سُنٛد وَنو، یُس کھۄر اوس تچھان، تریشہِ تریشہِ اوس کران؟ امام حسینس کیٛاہ حال آسہِ ہا؟ دپان حض، اگر کانٛہہ تہِ ونیو، دپیو، حضرت اسماعیلس ییٚلہِ شیٖر خانٕے اوس، تٔمِس ٲس تریش لٔجمٕژ۔ دٮ۪د ٲسٕس صفا و مروہ پٮ۪ٹھٕ اَکہِ جایہِ پٮ۪ٹھ یِوان، بیٚیِس جایہِ گژھان۔ خۄدایَن ہوو معجزٕ۔ کیٛاہ ہووُن معجزٕ؟ جناب اسماعیلن تٔچھ کھۄر، تَتہِ درٛاو آبِ زمزم۔ کیٛاہ علی اکبرن تٔچھ نا کھۄر؟ تَتہِ کیٛاہ درٛاو؟ واللہ آبِ زمزم کھۄتہٕ قۭمتی چیٖز۔ کُس چیٖز؟ یُس تُہنٛدٮ۪ن أچھن منٛز یہِ اوٚش وسان چھُ۔ آبِ زمزم ہیٚکہِ دُنیہکِس نارس ژھیوٚرٲوِتھ، مگر یُس تُہنٛدٮ۪ن أچھن منٛز یہِ اوٚش جمع گژھان چھُ، واللہ اگر خلوص سان اوٚش ہارو، امام حسین نہِ محبتٕے اوٚش ہارو، یہِ چھُ جہنمکِس نارس ژھیوٚراوان۔ مگر بہٕ ونہٕ نہٕ یہِ تریشہِ دود تہِ کینٛہہ، بہٕ پاوٕ سُہ منظر یاد، ییٚلہِ حمید چھُ ونان، دپان چھُ، امام حسینس ٲس احتضارٕچ حالت۔ امام حسین اوس ذوالجناح پٮ۪ٹھٕ زمینس پٮ۪ٹھ تشریف اوٚنمُت۔ امام حسینس آسہٕ کانو تیٖرو تلوارو لول ووٚنمُت۔ مےٚ باسیو، بہٕ یِمہٕ ہا تریشہِ دام دِمہٕ ہس، احتضارٕچ تریش دِمہٕ ہس۔ اللہ اکبر، کوٗتاہ سخت چھُ یہِ أمِس زِندٕ اِنسان سٕنٛدِ خٲطرٕ آسان، ییٚلہِ یہِ مۄردٕ وارٕ وارٕ پٔتِم شاہ چھُ نِوان، پتہٕ یہِ تریشہِ دام تہِ چھُنہٕ بۄن کُن والان۔ اللہ اکبر، سٲنِس آغہٕ سٕنٛز کیٛاہ کیفیت۔ مسلم ونان، مےٚ اوٚن، حمید ونان، مےٚ اوٚن آب، مےٚ اوٚن آب، مگر کیٛاہ وُچھُم؟ شُمرِ ملوٗن وُچھُم، سیٖنہٕ پٮ۪ٹھ بۄن ووٚتھمُت، أمِس بدن نٹان، أمِس بدن کانپان۔ دوٚپمَس، ژٕ کیٛازِ چھُکھ بابران؟ ژٕ کیٛازِ چھُکھ کانپان؟ اَتھَس منٛز کیٛاہ وُچھمَس؟ اَتھَس منٛز وُچھمَس سرِ امام حسین۔ دوٚپنَس، ژٕ ہا چھُکھ کانپان، ژٕ ہا چھُکھ لرزان، آ شُمرا کیٛازِ چھُکھ کانپان؟ دوٚپنَس، ییٚلہِ بہٕ سر اوسُس قلم کران، مےٚ آسہٕ باکہٕ گژھان، مےٚ آسہٕ صدا گژھان۔ پوٚترٕ موج، پوٚترٕ موج، یہِ آسہِ ہا جناب زہرا، یہِ آسہِ ہا فاطمہ زہرا جنتہٕ منٛز آمٕژ، یہِ ٲس پوٚترو پوٚترو کران۔ آ، ٹاٹھو عزیزو، أتھۍ پٮ۪ٹھ ترٛاوٕ مجلس۔ شہزادی جناب زہرا کیٛاہ ونان؟ ییٚلہِ بطنسٕے منٛز اوسُس امام حسین، بٔڑِ بابس آیہِ فریاد، باب جانس آیہِ فریاد، امام حسین نِس بٔڑِ بابس آیہِ فریاد، اے بابہٕ جانہٕ، یُس یہِ مولوٗد چھُم بطنس منٛز، یہِ چھُے مےٚ سۭتۍ کتھٕ کران۔ مُبارک آسنس نا کوٚرمُت، زبانِ حال آسہِ نا یی، حسینس چھُے دُنیاہس منٛز یُن۔ دوٚپنس، مےٚ چھُے جگر ژھٮ۪نان، مےٚ چھُے جگر ژھٮ۪نان بابا۔ کیٛازِ، کیٛاہ چھُے ونان؟ یہِ چھُے ونان، انا المظلوم، انا المقتول، انا الشہید۔ پیغمبرن دیُت نہٕ جواب، مگر وُچھ فاطمہ زہراہن در صحرائے کربلا کیٛاہ وُچھُن؟ امام حسین بے گور و کفن ڈولان۔